مگر ییٚتہِ چھُ کٔشیٖر منٛز اَتھ مسلس منٛز تہِ ایٚکٕسپینٛڈ گوٚمُت کٲشُر، اَتھ مسلس منٛز تہِ درٛامُت واریاہ برونٛہہ کٲشُر. أسۍ چھِ أتھۍ مسلس منٛز ؤلِو اللہ بنان، پانہٕ تہِ گُمراہ گژھان، لُکھ تہِ گُمراہ کران. یہِ تھٲیزیو کَتھ یاد، ییٚمِس اِنسان سٕنٛز شیطان آو أزکِس زمانَس اَندر، زٲنۍزِ سُہ اِنسان چھُ ایٖمان وول، تٔمۍ سٕنٛدِس دِلَس اَندر چھُ کیٛاہ تھانہِ موٗجوٗد، اَوَے چھُ شیطان تٔمِس نِش یِوان. یُس یہِ دعوا کَریو مےٚ نِش چھُنہٕ شیطان یِوان کِہیٖنۍ، یُس یہِ دعوا کَریو مےٚ نِش چھُنہٕ شیطان لِنٛگان تہِ کِہیٖنۍ، اَمیُک مطلب گوٚو سُہ چھُ شیطانَن ترٛومُت. شیطان کٔمِس اِنسانَس ترٛاوان؟ یُس اِنسان کُفرُک شِکار چھُ گژھان، شیطان چھُ وَنان یُس اِنسان، یُس شیطان چھُ ایم بی اے کوٚرمُت، پی ایچ ڈی کوٚرمُت اِنسان ڈالنَس منٛز، یُس شیطان چھُ وَنان أمۍ اِنسانَن کوٚر کُفُر. فرمو رسول اللہ صلی اللہ علیہ وسلمو، ییٚمۍ اِنسانَن کُفُر کوٚر تٔمۍ سٕنٛز کٕہٕنۍ تہِ عمل چھُنہٕ قبوٗل گژھان کِہیٖنۍ. شیطان وَنان مےٚ کَتھ وقت کَرُن ضایعہِ أمِس ییٚتہِ اِنسانَس پٔتھۍ کِنۍ، بہٕ گژھٕ نہٕ أمِس أزکہِ پٮ۪ٹھٕ کِہیٖنۍ. سُہ چھُ ووٚش ترٛاوان شیطان، واش چھُ کَڑان شیطان. ییٚلہِ اَکھ مُسلمان کُفرَس اَندَر چھُ آسان، تٔمۍ سٕنٛز کٕہٕنۍ تہِ عمل چھُنہٕ قبوٗل گژھان کِہیٖنۍ، ییٖتِس کالَس رُجوع چھُ سُہ کَران، اور تٔمِس اِنسان چھُ باسان مےٚ نِش چھُنہٕ شیطان یِوان کِہیٖنۍ، بہٕ چھُس شاید ییٚمہِ اُمَتُک ؤلی اللہ، بہٕ چھُس شاید بوٚڑ بوٚڑ پیٖر. سُہ چھُ پانہٕ تہِ گُمراہ گژھان اور لُکَن تہِ چھُ گُمراہ کَران. زٲنۍزیو شیطان آو تۄہہِ نِش، گوٚو تُہٕنٛدِس دِلَس منٛز چھُ کیٛاہ تھانہِ کھٹکَن، گویا کہِ تُہٕنٛدِس دِلَس منٛز چھُ ایٖمان موٗجوٗد، تَتھ ایٖمانَس چھِ وۄنۍ رٲچھ کَرٕنۍ، شیطان سُنٛد چھُ محفوٗظ روزُن. اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، اَمیُک وِرد چھُ کَرُن، یِم دُعا چھِ پَرٕنۍ تاکہِ شیطان سٕنٛدِ وسوَس نِش روزو دوٗر، روزِ اَکھ مُسلمان شیطان سٕنٛدِ وسوَس نِش. شیطان یِیہِ خبر کوٗتاہ تہِ تقوا گُزار بٔنۍتَن مُسلمان، شیطان چھُ أمِس نِش یِوان، گوٚو شیطان چھُ تٔمۍ سٕے نِش یِوان ییٚمِس نِش کیٚنٛہہ چھُ آسان موٗجوٗد. ییٚمِس نِش کِہیٖنۍ اوس تٔمِس نِش کَتہِ چھُ شیطان یِوان؟ شیطان چھُ وَنان یہِ چھُ گُمراہ گوٚمُت، أمِس نِش کیٛاہ چھُ پَنُن وقت ضایہِ کَرُن.